امیر المؤمنین علیہ السلامو کیازِ کوٚر نہٕ قیام امہِ پتن کِہیٖنۍ، اگر امیر المؤمنین علیہ السلام سٕنٛز خلافت نِنہٕ آیہِ؟ یعنی أسۍ چھِ ونان پیغمبرس پتن چھِ خلافت امیر المؤمنین علیہ السلام سُنٛد حق، أمِس میج نہٕ کِہیٖنۍ تہِ نہٕ۔ امیر المؤمنین ییٖتیٛاہ بہادُر ٲسۍ، یِمو کیازِ تُج نہٕ اتھ مُتعلِق کتھ؟ یِمو کیازِ کوٚر نہٕ قیام اتھ مُتعلِق؟ یِم کیازِ ؤتھۍ نہٕ اتھ مُتعلِق تہٕ پنُن حق نِہن واپس؟ أزکِس درسس منٛز اتھ مُتعلِق کرو أسۍ کتھ۔ ولے دوستن چھِ گُزٲرِش کران، حتماً کٔرۍزیو پننٮ۪ن یارن دوستن سۭتۍ ویڈیو شیئر۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله وصلى الله على أهلها. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ سٲری دوستان و عزیزان آسن بخیر و عافیت۔ یِتھ کٔنۍ زن تۄہہِ پتہ چھِ، تاریخِ اسلامس منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہٕنٛدۍ زندگی ہٕنٛدۍ پانٛژھ حصہٕ یِم اسہِ کٔرمٕتۍ ٲسۍ، تِم کٔرۍ اسہِ ختم۔ وۄنۍ چھِ امیر المؤمنین علیہ السلام سٕنٛدِ زندگی منٛز تھوڑا سا روشنی، یتھ منٛز اسہِ ترٛےٚ حصہٕ امیر المؤمنین علیہ السلام سٕنٛزِ زندگی ہٕنٛدۍ پیغمبر سٕنٛزِ زندگی سۭتۍ مۄکلٲے۔ ولی یتنسن چھِ اسہِ اکھ سوال مدِ نظر یِوان، یُس زن امیر المؤمنین علیہ السلام سٕنٛزِ زندگی ہُنٛد ژوٗرِم بحث یِوان چھُ، ژوٗرِم حصہٕ یِوان چھُ۔ اتھ منٛز چھُ اسہِ سوال وۄتھان یِتھ کٔنۍ، اگر امیر المؤمنین علیہ السلام، اسہِ پتہ چھِ پیغمبرس پتے چھِ امیر المؤمنین علیہ السلام حق تھاوان خلافتُک، یِمو کیازِ کٔر نہٕ کتھ؟ اگر لُکو بدل اکھ چُنو خلافت خٲطرٕ، یِمو کیازِ کٔر نہٕ کتھ اتھ مُتعلِق؟ یِمو کیازِ ووٚن نہٕ اتھ مُتعلِق کہِ أسۍ چھِ خلیفہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ پتن؟ اتھ مُتعلِق کرو آز کتھ۔ اتھ چھِ کینٛہہ وجہ یِمو موٗجوٗب امیر المؤمنین علیہ السلامن زون نہٕ مُنٲسِب قیام کرُن کِہیٖنۍ، بلکہِ صبر کوٚرُکھ۔ خود امیر المؤمنین علیہ السلام سٕنٛز کتھ ونو أسۍ، یِم خود امیر المؤمنین نہج البلاغہس منٛز لیکھان چھِ، تِموٕے منٛز دِمو کینٛژن خطبن کُن أسۍ نظر۔ امیر المؤمنین علیہ السلام فرماوان، مےٚ نِش آسہٕ زٕ وتہٕ، یا ٲس مےٚ تلوار تُلٕنۍ پننٮ۪ن یارن دوستن سۭتۍ، یا اوس مےٚ سکوٗت کرُن۔ اگر بہٕ تلوار تُلہٕ، اتھ منٛز چھِ میانہِ طرفہٕ یِم مےٚ چھِ، تِم چھِ میٲنۍ یار دوس، یعنی میٲنۍ اہل بیت، کینٛہہ گِنے چُنے افراد یِم زن مےٚ سۭتۍ ٲسۍ۔ ولی یِم مےٚ اپوزِٹ اتس نفر ٲسۍ، یِم ٲسۍ سٲری مُسلمان، یعنی مےٚ ٲس تلوار تُلٕنۍ مُسلمانن پٮ۪ٹھ، لہذا مےٚ زون نہٕ یہِ مُنٲسِب کِہیٖنۍ، بلکہِ مےٚ زٲنۍ مُنٲسِب دوٚیِم وتھ، یۄس مےٚ صبرٕچ وتھ زٲنۍ۔ ولی سۭتی چھِ امیر المؤمنین علیہ السلام یہِ کتھ فرماوان، دپان، اگر بہٕ خلافت رٹہٕ ہاو، اگر بہٕ خلافتس پٮ۪ٹھ واتہٕ ہاو، مےٚ اوس تتس اکھ فریضہٕ اپناوُن، مےٚ اوس تتس اکھ فریضہٕ انجام دیُن۔ ولی وٕنکٮ۪ن چھنہٕ مےٚ خلافت کِہیٖنۍ، آیا بہٕ چھُسا امہِ فریضہٕ نِش یلہٕ؟ نہ، بلکہِ مےٚ پٮ۪ٹھ چھُ وٕنکٮ۪نس تہِ سُہ فریضہٕ واجب۔ اگرچہِ بہٕ بنیووُس نہٕ خلیفہٕ کِہیٖنۍ تہِ نہٕ، تَمہِ پتن تہِ روزٕ بہٕ صبر کٔرِتھ پنُن فریضہٕ انجام دِوان۔ یعنی امیر المؤمنین علیہ السلامو ترٛوو خلافت سایڈس امہِ موٗجوٗبن تاکہِ بہٕ دِمہٕ پنُن فریضہٕ انجام۔ یُس زن خطبہ شقشقیہ علاوٕ باقین واریاہن خطبن منٛز تہِ چھِ امیر المؤمنین علیہ السلام فرماوان۔ ولی کینٛہہ وجوہات چھِ ییٚمہِ کہِ وجہ سۭتۍ امیر المؤمنین علیہ السلامن تلوار تُج نہٕ کِہیٖنۍ۔ امیر المؤمنین کرِ ہے جہاد، امیر المؤمنین کرِ ہے قیام، امیر المؤمنین تُلہِ ہے تلوار، مگر کینٛہہ وجوہات بنے ییٚمہِ کہِ وجہ سۭتۍ یِمو تلوار تُج نہٕ کِہیٖنۍ تہِ نہٕ، یِمو قیام کوٚر نہٕ کِہیٖنۍ، بلکہِ صبرس ہیٚژٕکھ کٲم۔ گۄڈٕنیُک وجوہات یُس یِمو منٛز چھِ، تِم چھِ یہِ کہِ یِم أمۍ سٕنٛدۍ افرادِ خاندانہ ٲسۍ، پننہِ خاندانٕکۍ افراد، یِم باقٕے یِم کلوز أمِس دوستان وغیرہ ٲسۍ، یِم زن أمِس ساتھ ٲسۍ، یِم گژھن نہٕ قتل گژھٕنۍ۔ کیازِ؟ تِم ٲسۍ آمادٕ، تِم ٲسۍ تیار امیر المؤمنین علیہ السلام سٕنٛدِ خٲطرٕ شہید گژھنہٕ خٲطرٕ، بلکہِ یِم ٲسۍ أمِس پرٛٮ۪تھ أکِس وتہِ پٮ۪ٹھ ونان، تُہۍ ؤتھِو، أسۍ چھِو تۄہہِ سۭتۍ۔ امیر المؤمنین علیہ السلامس چھِ پتہ، یِم چھِ کینٛہہ گِنے چُنے افراد، یِم زن امیر المؤمنین سٕنٛدۍ یار و انصار چھِ۔ اگر یِم شہید گٔے، یار و انصار گژھن ختم، لہذا بہتر چھُ یتنسن بجایے جنگ، بجایے جہاد، بجایے قیام صبر کرُن۔ دوٚیِم کتھ یۄس ٲس، سُہ اوس اختلاف گژھِ نہٕ گژھُن، خوٗن ریزی گژھِ نہٕ گژھٕنۍ۔ کیازِ یِم سٲری لُکھ، یِمو امیر المؤمنین علیہ السلامس علاوٕ بیٚیہِ کِس أکِس شخصس خلافت دِژ، یِم سٲری ٲسۍ خٲلی أکِس چیٖزس امیر المؤمنینس خلاف، سُہ گوٚو خلافت۔ دپان ٲسِکھ، ژٕ چھُکھ پرٛٮ۪تھ أکِس کامہِ منٛز ساروی کھۄتہٕ برونٛٹھ، ژٕ چھُکھ پرٛٮ۪تھ أکِس کامہِ منٛز اُمتِ مسلمہس گۄڈٕنیُک نفر ساتھ دِنہٕ وول، ولی خلافت چھُنہٕ چون حق کِہیٖنۍ تہِ نہٕ۔ خٲلی أکِس چیٖزس منٛز ٲسۍ یِم امیر المؤمنین علیہ السلامس خلاف، سۄ گٔے خلافت۔ امہِ ورٲے ٲسۍ نہٕ یِم کُنے چیٖزس تہِ امیر المؤمنین علیہ السلامس خلاف کِہیٖنۍ تہِ نہٕ۔ اتھ منٛز اگر امیر المؤمنین علیہ السلام تلوار تُلہِ ہے، قیام کرِ ہے، یِم پنٕنۍ یار دوس ٲسۍ، یِم بٕتھِ نفر ٲسۍ، یِم نہٕ أمِس خلافتس لایق زانان ٲسۍ کِہیٖنۍ تہِ نہٕ، یِمن دۄن درمیان گژھِ ہے اختلاف پٲدٕ، یِمن دۄن درمیان ہیٚکہِ ہن جنگ تہِ گٔژھِتھ، خوٗن ریزی تہِ گٔژھِتھ۔ یہِ جنگ جدال رُکاونہٕ خٲطرٕ، یہِ اختلاف رُکاونہٕ خٲطرٕ دوٚپ امیر المؤمنین علیہ السلامن، بہٕ کَرٕ صبر، نہ کہِ جنگ۔ سۭتی چھِ اَتھ منٛز بیٛاکھ اَکھ کَتھ۔ کینٛہہ افراد ٲسۍ یِم تازَے مُسلمان ٲسۍ گٔمٕتۍ، یِمو نہٕ وُنہِ زیادٕ اوس مُسلمان سوٚرمُت کِہیٖنۍ تہِ نہٕ، یِمن نہٕ دِلس منٛز وُنہِ اِسلام ووٚتھمُت اوس کِہیٖنۍ تہِ نہٕ، تِم گژھن نہٕ واپس ژَلٕنۍ کِہیٖنۍ، تِم گژھن نہٕ واپس گژھٕنۍ کافر کِہیٖنۍ تہِ نہٕ۔ اَمہِ موٗجوٗبن کوٚر امیر المؤمنین علیہ السلامن صبر۔ اَمہِ علاوٕ یُس ترٛیٚیِم وجہ اوس امیر المؤمنین علیہ السلام سٕنٛدِ صبر کرنُک، سُہ اوس یہِ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یُتھُے وفات کران چھِ، کینٛہہ لُکھ آے یِم تازَے مُسلمان ٲسۍ گٔمٕتۍ، یِم آے، یِم پھِرۍ واپس۔ کوٚت سا گٔے؟ یِم بنے واپس کافر، یِم بنے مُرتد واپس۔ اَمہِ پتہٕ آے یِمے، یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ واپس پھیٖرۍ، مُرتد بنے واپس، واپس بنے کافر۔ یِم آے، یِمو کوٚر مُسلمانن خلاف قیام بیٚیہِ اَکہِ لٹہِ۔ یِم لٔگۍ مُسلمانن خلاف کٲم کرنہِ، یِم لٔگۍ مُسلمانن خلاف کٲم انجام دِنہِ۔ یہِ کٲم رُکاونہٕ خٲطرٕ اوس حتماً امیر المؤمنین علیہ السلامس صبر کرُن۔ کیازِ؟ اگر امیر المؤمنین علیہ السلام اتنسن جنگ کرِ ہے، اتنسن قیام کرِ ہے، یِم ہُم مرتدین ٲسۍ، تِم تُلہن أتھۍ چیٖزس فٲیدٕ تہٕ واپس گژھِ ہے سورُے اسلامُک ناو ختم۔ یہِ چیٖز رُکاونہٕ خٲطرٕ، یہِ جنگ، یہِ جدال رُکاونہٕ خٲطرٕ، یہِ اختلاف رُکاونہٕ خٲطرٕ، یہِ مرتدن ہٕنٛز سازش رُکاونہٕ خٲطرٕ پیٚیہِ امیر المؤمنین علیہ السلامس صبر کرُن۔ امہِ علاوٕ یِم مرتدین گژھنہٕ ورٲے، یِم کافر واپس پلٹنہٕ ورٲے اوس کینٛہہ شخص تِم، یِم آے تہٕ یِمو لوگ دعویٰ کرُن، أسۍ ہسا چھِ نبی۔ اگر امیر المؤمنین علیہ السلامن یِتھے کٔنۍ یہِ برونٛہہ کُن برونٛہہ کُن لاجے پکناوٕنۍ، ہُم گژھن نبی وننس منٛز پننِس مقصدس منٛز کامیاب۔ لہذا امیر المؤمنین علیہ السلامس پیوٚو حتماً اتھ جایہِ سکوٗت کرُن تہٕ امہِ خلافت نِش دوٗر روزُن۔ تہٕ ترٛیٚیِم یُس زن مُہِم تریٖن چیٖز اوس اتھ منٛز، سُہ اوس رومین ہُنٛد حملہٕ۔ کیازِ اوٚتام ٲسۍ ترٛیٚیہِ لٹہِ یِم یِمن رومین سۭتۍ برخورد گٔمٕتۍ، رومین مُقابلہٕ آمٕتۍ۔ ییٚمہِ پتن اوس رومیو یِمن، تتھ ونو أسۍ کٲشرٮ۪ن لفظن منٛز، دھمکی تہِ دِژمٕژ۔ اگر امیر المؤمنین علیہ السلام قیام کرِ ہا، ہورٕ وۄتھان رومی، تِم کرہن یِمن پٮ۪ٹھ بیٛاکھ اکھ حملہٕ، یتھ حملس سۭتۍ تمام امت مسلمہ ختم گژھِ ہے۔ یہِ رومین ہُنٛد حملہٕ بچاونہٕ موٗجوٗب پیوٚو امیر المؤمنین علیہ السلام، خود امیر المؤمنین علیہ السلام ونان، یِم بنے ژور وجہ، یِم بنے ژور کامہِ، یِمہٕ کیو وجہو سۭتۍ مےٚ قیام کوٚر نہٕ کِہیٖنۍ تہِ نہٕ، ییٚمہِ کیو وجہو سۭتۍ مےٚ پنُن یہِ سٲرٕے خلافت یَلہٕ ترٛوو، ییٚمہِ کیو وجہو سۭتۍ مےٚ خلافت رٔٹ نہٕ کِہیٖنۍ، بلکہِ خلافتس پٮ۪ٹھ صبر کوٚرُم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس۔